پَکھ برٛونٛہہ کُن تھوڑا ہو جائے۔ گژھ گرٕ۔ پٔتِم دوست رفیق ہنبل دپان، تُہۍ نو تہن یلہٕ مُہِمُک یارو مےٚ تھاو۔ فخر اعظم امام المتقین امیر المومنین مشکل والن ہُنٛد مشکل آسان گژھنہٕ خٲطرٕ آواز بلند کر صلوات۔ پٔتِم تہِ بوٗزِتھ پہن، گژھو اگر میون سُہ خدا۔ الہی پاک پروردگار، شفیع چھُ یِہوٚے مولا مشکل کشا بادشاہ، جناب امیر المومنین علی ابن ابی طالب علیہ السلام۔ خداوندا سانٮ۪ن مشکلاتن کر آسان، سانٮ۪ن حاجتن کر روا۔ اگر یتھ مجلسس منٛز کانٛہہ بیمار، واریاہو بیمارو چھُ التماس دعا کوٚرمُت۔ مدِ نظر چھِ کینٛہہ مومنین بیمار، شیر علی چھُ بیمار وُنیُک۔ بیٚیہِ چھِ اکھ بیٚنہِ بیمار مریض۔ واریاہو دوستو رفیقو کوٚر التماس۔ خدای شفیع چھِ بیمارِ کربلا، امام زین العابدین علیہ السلام۔ اگر یتھ مجلس منٛز کانٛہہ بیمار، یتھ گامس اندر کانٛہہ بیمار، یوٚت گژھان تتہِ چھُ بیمار۔ پروردگارا، ییٚمہِ مجلس ہٕنٛدِ برکت کُلہِ مومنین مریضن بیمارن بخش شفا۔ کرُکھ امام حسین علیہ الصلوۃ والسلام سٕنٛدِ دوا خانُک دوا۔ امید سان آمٕتۍ سٲری دوست رفیق، دپان لوٗکن پیوٚو شک، دوٚپُکھ، اَسہِ چھُنہٕ فِکرے تران، مولا علی علیہ السلام، یہِ چھا خۄداے سُنٛد بنٛدٕ کِنہٕ یہِ چھُ پانہٕ پروردگارِ عالمین؟ ییٚلہِ اخوتس طے کوٚر، برادری طے کوٚر، سٲنۍ مولا جناب علی مرتضیٰ علیہ الصلوۃ والسلامن یہِ شان وٕچھِتھ رسول خدا صلی اللہ علیہ وآلہ وسلمو بخش پنُن تخت جناب علی مولا علیہ الصلوۃ والسلامس۔ یُتُے یوت نہٕ کینٛہہ، بلکہِ عقدس منٛز دِژنس پنٕنۍ ٹاٹھ کوٗر جناب زہرا سلام اللہ علیہا۔ صلوات۔ حجہ فاطمہ زہرا سلام اللہ علیہا بلند صلوات۔ کیٛاہ پیوٚو سٲنِس مولہس علی علیہ الصلوۃ والسلامس دُنیاہس منٛز کرُن أکِس دوستدار سٕنٛدِ خٲطرٕ؟ مگر دوستدارس کیٛاہ پزِ کرُن مولا سٕنٛدِ خٲطرٕ؟ حاجت مند آمٕتۍ، بیمار آمٕتۍ، مشکل وٲلۍ آمٕتۍ، امید سان امام حسین مسجد منٛز۔ أسۍ نیرو با امید امہِ مسجد منٛز۔ ییٚلہِ اتھ نظر ترٛاوو، شیرِ خدا سٕنٛدِ شیر دِل۔ تس بہادری ییٚلہِ کروے آز سانیو، تِمن زخمن ما دَگ آز سانیو۔ یتیٖم کورِ گژھُن آزاد۔ آے، کۭتیاہ کورِ وۄنۍ أنٛدۍ چھِ بِہِتھ۔ آے، نہ یتیٖم کورِ نتہٕ واتان اوسُکھ۔ مُشکِل وٲلۍ حالتس منٛز، کورِ ماجہِ مجلِس منٛز، کۭژاہ کورِ ماجہِ چھِ مجلِس منٛز، علی مرتضیٰ ہس کتھ بہادُری کرٕنۍ۔ آے وَل سا، وَل سا کورِ ماجہِ آمٕژ چھِ، مُشکِل وٲلۍ آمٕتۍ چھِ یا مُشکِل وَرٲے کانٛہہ؟ حاجت منٛد، حاجت منٛد۔ یہِ ہسا گژھِ مُشکِل۔ یہِ ہسا کورِ مول، یہِ ہسا کورِ مول، یہِ ہسا کورِ مول۔ خدا تھٲینی منٛز اَتٮ۪ن لُکھ ساری موجوٗد۔ اَتٮ۪ن پیٚیہِ پتھر، تۄہہِ پیٚیہِ پتھر سٲری۔ تُہۍ چھِو أمۍ سٕنٛز شیرِ خۄداے سٕنٛز۔ یُس مردن تیل اوٚن، یُس مردن تیل اوٚن، یہِ رۄپیہِ سٕنٛز ناوِ سۭتۍ۔ پنٕنۍ مُشکِل مدنظر تھٲوِو تُہۍ تہِ عالم ؤنِو ذات۔ ییٚلہِ بے کس گوٚو، مسافر گوٚو، آگ سانیو، تُہۍ کیٛاہ پتھر، تُہۍ کیٛاہ۔ علی مولا علیہ السلام محرابس منٛز۔ بہٕ وٕچھٕ کۭتیاہ مددگار چھِ یِم شیرِ خۄدایَس ہر رَٹان۔ یِم شاہ یور دۄہ۔ یہِ شاہ پھیوٗر دۄہس لچھس عالمس۔ تٔسۍ ہیوٗ مردن کوٚر پھلو۔ یہِ چھِ حقیٖقت ونان۔ اَدٕ یتیٖم ہٮ۪تھ گوٚو کوفہ۔ ژٕ وَنے، اَدٕ یتیٖم ہٮ۪تھ گوٚو کوفہ۔ علی مولا علیہ السلام۔ کورِ مالیو۔ مگر یہِ آو یاد۔ اصلی چھُ وَنہٕ بہٕ دعا کران۔ مےٚ آو یاد بیمارِ کربلا۔ خدان کمن واتان تتھ رٲژ لگنَے پاک۔ تتھ جایہِ مسافر پٲٹھۍ مرس پاک۔ اَتہِ وَنان۔ بیمارِ کربلا سٕنٛدِ قیامت پالو، جناب زینب سٕنٛدِ قٲفِل سٕنٛدِ قیامت پالو۔ زینب کو۔